السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس شاکِنگ اپڈیٹ متعلق کتھ کرن وٲلۍ، یعنی انسانس چھُنہٕ بروسے گژھان اکھ ٹیٖچر، یعنی اکھ سربراہ کرِ أکِس سٹوڈنٹس سۭتۍ یِژھ حرکت۔ یعنی دوستو، اکھ ٹیٖچر أمۍ مور اکھ سٹوڈنٹ، یعنی دوستو، یہِ کوٚرُن قتل۔ قتل کتھ باپتھ کوٚرُن؟ دوستو، یہِ لڑکہٕ، أمۍ سٕنٛز ایج چھِ ٲسمٕژ خٲلی 13، یہِ چھُ اوسمُت گوٚمُت سکوٗل پرنہِ، مگر تتہِ چھِ ووٚنمُت أمِس ٹیٖچرن، "ژےٚ کیازِ دِتُتھ نہٕ فیٖس کِہیٖنۍ، یعنی ژےٚ کیازِ کوٚرُتھ نہٕ پے فیٖس کِہیٖنۍ؟" فیٖس کوٗتاہ چھُ اوسمُت؟ خٲلی 250 رۄپیہِ۔ أمۍ چھِ أمِس یوٗت لویمُت، یعنی أمۍ چھِ أمِس واریاہ لویمُت۔ ایز اے اپڈیٹ چھِ یِوان وننہٕ، یہِ گوٚو واریاہ کرٹِکلی انجٲرڈ۔ یہِ اوسُکھ پتہٕ ہاسپٹل تہِ کوٚرمُت شفٹ، مگر کینٛہہ دۄہ پتہٕ، یعنی آز، گُزریو یہِ۔ یعنی دوستو، أمِس اوس ٹیٖچرن واریاہ لویمُت۔ یعنی دوستو، انسانس چھِ لگان اَسہِ شاک، یعنی اکھ سربراہ، اکھ ٹیٖچر کرِ یِژھ حرکت۔ چوٗنٛکہِ دوستو، اکھ بچہِ چھُ آسان صرف اَسہِ راتس گرِ، دۄہس چھُ آسان سُہ 5-7 گٲنٛٹن أکِس ٹیٖچرس نِش۔ یہِ چھِ دوستو بڑٕ دُکھٕچ کتھ، اکھ سربراہ کرِ یِژھ حرکت۔ یہِ واقعہ سپدیو انڈیا، یعنی اتر پردیشس منٛز۔ اگر تُہۍ دوستو پننِس مٲلِس نِش بوٗزِو، تِہُنٛد ونُن چھُ کہِ برونٛہہ ٲسۍ أسۍ بوزان، ٹیٖچر آو سڑکہِ کِنۍ، اَسہِ ٲسۍ بیٚہوان ژوٗرِ۔ دوستو، تَمہِ دۄہ اوس ٹیٖچرن عزت یِوان کرنہٕ، آز تہِ چھِ یِوان کرنہٕ، مگر یِمو گِرووُکھ پنُن عزت پانے۔ یِم چھِ أکِس سٹوڈنٹس سۭتۍ فرینڈشپ لحاظ پکان۔ یعنی دوستو، اکھ کوٗر ٲس مےٚ واللہ ونان، مےٚ چھُ خبر کیٛاہ گژھان، ووٚنُن کہِ اکھ ٹیٖچر اوس مےٚ فورس کران، "ژٕ تھاو مےٚ سۭتۍ رِلیشن۔" یہِ چھِ بڑٕ دُکھٕچ کتھ۔ میون مطلب چھُنہٕ کہِ سٲری ٹیٖچر چھِ ہِوی، مگر دوستو، یِتھۍ ٹیٖچر گژھن یتھ سسٹمس منٛز روزٕنۍ کِہیٖنۍ۔ یعنی دوستو، نم بچن کرن خراب، یُس بچن ہٕنٛز زندگی چھِ آسان، سُہ بگڑاوان۔ باقی دوستو، اتھ متعلق کیٛاہ آسیو تُہنٛز راے، تُہۍ ؤنۍزیو کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سُنٛد پیج فالو، بیٚیہِ یوٗٹیوب چینل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔